السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اَسہِ چھِ وۄمید زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پنٛنِس حِفظِ امانَس منٛز۔ ذایقہ آز کشمیٖری کِچنَس منٛز بَناوو أسۍ آزٕ گرم مسالہٕ۔ یِم مسالہٕ مےٚ نِنۍ چھِ، تِمَن منٛز چھِ بَجہِ ٲلہٕ، بٔڑی الایچی، یِم ترٛاوٕ بہٕ یَتھ تایہِ منٛز۔ نِچہِ ٲلہٕ، ہری الایچی، رۄنٛگ یعنی کہِ لونٛگ، بٲدیانہٕ یعنی کہِ سونٛف، ثوبوٗت دانہِ ول یعنی کہِ دھنیا کا سیٖڈ، میتھِ بیول، میتھی کا سیٖڈ، جاوِن یعنی کہِ اجوایِن۔ بسم اللہ۔ زیُر یعنی کہِ زیٖرا۔ بسم اللہ۔ دالچیٖن یعنی کہِ دالچیٖنی۔ مرٕژ یعنی کہِ کالی مرچ۔ یِم ثوبوٗت مسالہٕ نی مےٚ گرم مسالہٕ بناونہٕ باپتھ۔ یِم مسالہٕ ترٛٲے مےٚ تایہِ منٛز۔ 2-3 مِنٹَن دیُت مےٚ یَتھ مسالَس لَوَن پھَش، یعنی کہِ مسالہٕ توٚو مےٚ ژھرِ تایہِ منٛز۔ اَمہِ پَتہٕ چھُ مےٚ یہِ وۄنۍ ترٛاوُن گرٛاینڈرَس منٛز تہٕ گرٛاینڈرَس منٛز ترٛٲوِتھ چھُ مےٚ یہِ پیٖسُن۔ وۄنۍ ترٛاوٕ بہٕ یہِ مسالہٕ گرٛاینڈرَس منٛز۔ یہِ مسالہٕ ترٛوو مےٚ گرٛاینڈرَس منٛز، وۄنۍ پیٖسَن بہٕ یہِ۔ وۄنۍ چھِ مےٚ یہِ مسالہٕ چھانُن۔ مسالہٕ چھاننہٕ باپتھ نی مےٚ سرپوش تہٕ بیٚیہِ نی مےٚ یہِ چھٲنۍ۔ اَتھ منٛز ترٛاوٕ بہٕ یہِ مسالہٕ أڑہن أڑہن۔ بسم اللہ۔ یَتھ مسالَس یُس یہِ اَڑٕ پھوٚٹ مسالہٕ درٛاو، یُس نہٕ پوٗرٕ چھُ وُنہِ پیٖسنہٕ آمُت کینٛہہ، یہِ ہن ترٛاوٕ بہٕ بیٚیہِ گرٛاینڈرَس منٛز تہٕ یہِ پیٖسہٕ بہٕ بیٚیہِ۔ وۄنۍ یُس مسالہٕ مےٚ اوٚتانۍ ویوٚٹھ اوس روٗدمُت، سُہ تہِ اوٚن مےٚ وۄنۍ دُبارٕ گرٛاینڈ کٔرِتھ تہٕ وۄنۍ چھانَن بہٕ یہِ۔ وۄنۍ درٛاے اَتھ یِم تھوڑا کَنہٕ۔ بعضے چھِ أسۍ یِم یِتھَے کٔنۍ تھاوان بٲتلہِ منٛز تہٕ یِم چھِ پَتہٕ أسۍ گاڈَن ترٛاوان۔ بعضے چھِ یِمَن أسۍ بٲدیان بُک رَلاوان تہٕ دُبارٕ گرٛاینڈ کَران۔ یہِ چھُ گرم مسالہٕ تیار۔ یہِ مسالہٕ یِمَن پیالَن منٛز۔ بسم اللہ الرحمن الرحیم۔ یَتھ رَلوو مےٚ مَرژٕوانٛگَن چَمچہٕ 1.5 چَمچہٕ۔ تہٕ وۄنۍ وٕچھتو بیٚکِس کیٛاہ رَلاو بہٕ۔ اَتھ رَلاو بہٕ یہِ لیٚدرِ اوٚڑ چَمچہٕ، 0.75 چَمچہٕ تقریٖباً۔ یہِ کَرَن بہٕ اَتھ پوٗرٕ پٲٹھۍ مِکٕس۔ یَتھ مےٚ مَرژٕوانٛگَن رَلٲے، تَتھ گوٚو رنٛگ ہنا وۄزُل۔ یَتھ بہٕ لیٚدٕر چھَس رَلاوان تہٕ اَتھ گوٚو ہنا لیٚدُر رنٛگ۔ یِتھ کٔنۍ مےٚ دۄن پیالَن ہٕنٛدِس گرم مصالَس أکِس مرژٕوانٛگَن رَلٲے تہٕ بیٚکِس لیٚدٕر رَلٲے تہٕ مصالٕکۍ کَلر گٔے مُختٔلِف، یِتھَے کٔنۍ چھُ اَسہِ مُختٔلِف کَمپٔنِیَن ہُنٛد مصالہٕ مُختٔلِف رنٛگو میلان، تہٕ مگر گرم مصالہٕ چھُ کُنُے آسان۔ مےٚ بَنوو یہِ واریاہ کَنسَنٹرٛیٹِڈ، تہٕ اَمہِ مٔزیٖد ہٮ۪کو أسۍ اَتھ رُہنہٕ پوڈَر تہٕ أدرَک پوڈَر تہِ رَلٲوِتھ، تہٕ گَرَس منٛز ہٮ۪کو أسۍ یِتھ کٔنٮ۪تھ گرم مصالہٕ بَنٲیِتھ۔ بیٚیہِ چھُ یہِ بَنان پیور، صحتَس خٲطرٕ چھُ یہِ سٮ۪ٹھٕے مُفیٖد۔ یہِ بَرٕ بہٕ وۄنۍ یَتھ بٲتلہِ منٛز۔ بسم اللہ الرحمن الرحیم۔ گرم مصالہٕ بوٚر مےٚ یَتھ بٲتلہِ منٛز، وۄنۍ تھاوٕ بہٕ یَتھ ٹھان دِتھ۔ یہِ چھِ تھوڑا تھوڑا کَرُن سِنِس منٛز استعمال۔ گرم مصالہٕ تھوٚو مےٚ ترٛٮ۪ن پیالَن منٛز، اَکہِ پیالُک بوٚر مےٚ یَتھ بٲتلہِ، تھوٚو مےٚ ٹھانٛڈ ہن دِتھ۔ تہٕ بیٚیہِ دۄن پیالَن منٛز یُس مےٚ مصالہٕ تھوٚو، سُہ وَنہٕ بہٕ تۄہہِ آیِندَس ویٖڈیووَن منٛز تَتھ کیٛاہ چھُ مےٚ کَرُن۔ اگر تۄہہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژ، ویٖڈیو کٔرۍزیو لایِک تہٕ شِیر۔ یِم سانہِ چینلہِ پٮ۪ٹھ نٔے آسَن، چینل کٔرۍزیو سبسکرایب۔ انشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ نٔو ڈٲلۍ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ اللہ تعالیٰ ہَس حوالہٕ۔ اللہ نگہبان۔